والعاقبة للمتقين، والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد. الطيبين الطاهرين المعصومين، ولعنة الله على أعدائهم أجمعين إلى يوم الدين. اللهم اجعلنا من المتمسكين بولاية علي بن أبي طالب عليه السلام، من الفائزين المؤمنين. أما بعد، فقد قال الله تبارك وتعالى في فرقانه المجيد، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات، وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. تاجدارانِ سید الشہداء امام حسین و دوستو، تۄہہِ وٲتِو از 10 دۄہ پننِس آغست امام عالی مقام حضرت سید الشہداء امام حسینُن ماتم کران۔ امہِ باپتھ کہِ خدایَن اوس پیغمبرس امر کوٚرمُت، قل لا أسألكم عليه أجرا إلا المودة في القربى۔ امہِ باپتھ اوسوٕ تۄہہِ پننِس ٹٲٹھِس حبیبس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس تمہِ رسالتُک اجر یژھان دِنۍ، یۄس زن تٔمۍ 13 ؤرین یا 63 ؤرین دینِ اسلام اسہِ تانۍ واتنووُن۔ کم کم مراحل، کۭتیاہ مصیبت پیٚیہِ تُلٕنۍ أمِس پیغمبرس تہٕ مۄخصر ٲخٕر اسہِ تانٮ۪تھ واتنوو۔ أمۍ سٕنٛدِس خاندانس کاہ امام آیہِ شہید کرنہٕ، زندانن منٛز آیہِ تھاونہٕ صرف دینِ اسلامٕکۍ۔ کیازِ چھِ یِم محافظ، یِم کیازِ چھِ دینِ اسلامس یٲری کران؟ تمے باپتھ ٲسِو تُہۍ گرو منٛز درٛامٕتۍ پیغمبر سٕنٛدِس وصیتس پٮ۪ٹھ کہِ اگر تُہۍ یژھان چھِو اجرِ رسالت مےٚ دیُن، مےٚ چھنہٕ تُہنٛز دولت ضروٗرت، مےٚ چھُنہٕ تُہُنٛد مال منال ضروٗرت، تیٚلہِ کٔرِو میانٮ۪ن اہلِ بیتن ہٕنٛز سیرت، میانٮ۪ن اہلِ بیتن سۭتۍ کٔرِو ماے تہٕ محبت۔ اولِ محرمہٕ پٮ۪ٹھے سیرت گٔے یِہوٚے، یہِ کینٛژھا پیغمبر ونہِ، یہِ کینٛژھا پیغمبر کرِ، یہِ کینٛژھا تٔمِس برونٛہہ کنہِ یہِ کرنہٕ، یِم چھِ ترٛیٚشوَے چیٖز سانہِ باپتھ بنان حجت۔ یہِ پیغمبر فرمایہِ تہِ چھُ سانہِ باپتھ حجت۔ یہِ پیغمبر یا امام پریکٹیکلن ہایہِ تہِ چھُ سانہِ باپتھ حجت۔ اگر بہٕ پیغمبرس یا امامس برونٛہہ کنہِ کانٛہہ کٲم کرٕ، امامن کٔر خاموشی اختیار، یہِ تہِ چھےٚ میانہِ باپتھ حجت۔ کیازِ اگر مےٚ یہِ کٲم انجام دِژ امامس تھی، اگر یہِ خلاف شریعت آسہِ ہے، تیٚلہِ کرِ ہے مےٚ امام منع۔ مگر ییٚلہِ امامن خاموشی اختیار کٔر، یعنی یہِ نہ چھُنہٕ خلاف شریعت کینٛہہ۔ مگر ییٚلہِ أسۍ وٕچھو، یُس ماتم تُہۍ اولِ محرمہٕ پٮ۪ٹھ ووتوٕ کران، یہِ چھُ حضرت آدم سٕنٛدِس زمانہٕ پٮ۪ٹھے یہِ ماتم سلسلہٕ چالو۔ حتیٰ اگر تۄہہِ یاد آسہِ، دوٚیمہِ ماہِ محرم ہیٚژ امام حسینن زمینِ کربلا مٔلۍ 60,000۔ پتہٕ دوٚپُس بنی اسدو، آغا، ژٕ کیازِ ہٮ۪کھ سۄ سرزمین مٔلۍ؟ اسہِ چھُ پننٮ۪ن بُزرگن نِش بوٗزمُت، اسہِ چھُ پننٮ۪ن بُزرگن نِش بوٗزمُت، یُس تہِ یپٲرۍ اولیاء خدا آو، سُہ آو کُنہِ نتہٕ کُنہِ مُصیبتس منٛز ہٮ۪نہٕ۔ امام حسینن فرموو، مےٚ چھُ پنٕنۍ جدن محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن فرمومُت، حسین، یۄس چانہِ باپتھ زمین چھےٚ خداین مقرر کٔرمٕژ، یَس ناو چھُ کربلا، اتھ منٛز یِنَے ژےٚ مُصیبت ہا۔ یہِ چھےٚ چانہِ باپتھ خداین تھُرمٕژ تَمے ساتہٕ، ییٚمہِ ساتہٕ ییٚمہِ کٲیناتُک سنٛز کوٚرُن، تَمے ساتہٕ دوٚپُن، یہِ ٹُکرٕ گوٚو حضرت سید الشہداء امام حسین سٕنٛدِ باپتھ۔ اوترٕ یُس تہِ پیغمبر اتھ تپٲرۍ گُزریو، تٔمِس گوٚو کانٛہہ نتہٕ کانٛہہ مُصیبت جٲری تہٕ سٲری۔ پتہٕ ٲسۍ التماس کران، خدایا، اسہِ کیازِ آو یہِ مصیبت؟ اسہِ گوٚوا کانٛہہ خطا سرزد؟ تورٕ اوسُکھ جواب میلان، اے میانیو ٹاٹھیو پیغمبرو، تۄہہِ چھو نا پتہ تُہۍ کمہِ سرزمینہِ مٔنٛزۍ چھِو گُزران؟ اتٮ۪تھ چھُ ٲخری پیغمبر سٕنٛزِ کورِ ہُنٛد نیٚچوٗ، سُہ یی ترٛٮ۪ن دۄہن ہُنٛد تشنہٕ اتھ سرزمینہِ پٮ۪ٹھ ظُلمہٕ سۭتۍ، ستمہٕ سۭتۍ ذبح کرنہٕ۔ گۄڈٕ ؤدِو تُہۍ امام حسین علیہ السلامس۔ اگر تُہۍ تٔمِس ؤدِو، ادٕ ہیٚکِو نجات لٔبِتھ۔ امام حسینن فرمووُس، وُنہِ اوسُس بہٕ ظٲہرن بدُنیا ہیٖنے۔ تتہِ پٮ۪ٹھ ووت پیغمبرن ماتم کران۔ ییٚلہِ ماتم ٲسۍ کران، سُے ماتم اوس سبب بنان۔ تِمن اوس پروردگار عالمین نجات دِوان میانہِ برکت۔ پتہٕ ییٚلہِ بہٕ بدُنیا آس، وُنہِ اوسُس بہٕ شہید گژھنَے۔ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم اوس مےٚ رٹان، بوسہٕ اوسُم دِوان، سرٕ پٮ۪ٹھ تا سیٖنس تام، یتھ یتھ جایہِ زخم امام حسینس آے، تمامن جاین چھِ پیغمبرن بوسہٕ دِتمٕتۍ۔ حتیٰ روایتن منٛز چھُ آمُت، پیغمبر اوس امیر المومنینس فرمٲیش، ابوالحسن تل سا یوٗرۍ یہِ۔ پتہٕ اوس دپان، تُل امام حسینس قمیٖض تھوٚد۔ پتہٕ اوسُس تمامن بدنٕچن جاین بوسہٕ دِوان، زار زار اوس ودان۔ پیغمبرس اوس ابوالحسن امیر المومنین عرض کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اگر بوسہٕ چھُو گوٚبرس دِوان، زار زار کیازِ چھُو ودان؟ دوٚپنس، بہٕ چھُس تِمن جاین بوسہٕ دِوان ییٚتٮ۪تھ تیٖر یِیہِ، ییٚتٮ۪تھ شمشیر یِن، ییٚتٮ۪تھ امام حسینس بدنس زخم لگن۔ ابوالحسن یِیَم ترٛٮ۪ن دۄہن ہُنٛد تشنہٕ زمینِ کربلاہس پٮ۪ٹھ مارنہٕ، تنہِ تنہا۔ فرماوان، یہِ خبر وٲژ جناب فاطمہ زہرا سلام اللہ علیہا۔ فاطمہ زہرا آیہِ سراسیر در محضر پیغمبر، زار زار ودان، بابا، یہِ چھا صحیح کینٛژھا بوٗزُم؟ کوریا، کیٛاہ بوٗزُتھ؟ بوٗزُم میون حسین یی ترٛٮ۪ن دۄہن ہُنٛد تشنہٕ مارنہٕ زمینِ کربلاہس پٮ۪ٹھ۔ کوریا، جبرائیلن ؤنِم خبر، جبرائیلن ؤنِم خبر۔ امام حسینہِ ماجہِ دٮ۪دِ فرمووُس، عرض کوٚرنس، بابا، ژٕ آسکھا تمہِ ساتہٕ زِندٕ؟ دوٚپنس، کوٗرِ، بہٕ نے آس نہٕ زِندٕ۔ بابا آسہِ سا زِندٕ؟ دوٚپنس، سُہ تہِ آسٮ۪س نہٕ زِندٕ۔ بہٕ آسہا زِندٕ؟ دوٚپنس، ژٕ تہِ آسکھ نہٕ زِندٕ۔ بوے حسن مجتبیٰ آسہِ سا زِندٕ؟ دوٚپنس، سُہ تہِ آسٮ۪س نہٕ زِندٕ۔ دوٚپنس، تیٚلہِ کُس وَدِ میٲنِس حسینس تمہِ ساتہٕ؟ تٔمِس کُس وَدِ تمہِ ساتہٕ اگر تٔمِس شہید کرنم؟ پیغمبرن دِژ بشارت۔ دوٚپنس، خداین چھِ اکھ جماعتا سانہِ اضٲفی خمیٖرِ منٛز پٲدٕ کٔرمٕژ۔ تِم آسن مظلوم حسین سٕنٛدۍ مصیبت پھِران، پتہٕ آسن زار زار ودان۔ یہِ چھو تۄہہِ بشارت دِژمٕژ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم۔ پتہٕ ییٚمہِ ساتہٕ پیغمبر اوس ودان، پتہٕ ییٚلہِ حضرت امیر المومنین اکہِ ساتہٕ جنگِ صفینس کُن اوس گژھان، معاویہ سۭتۍ اوس جنگ کرنہِ گژھان، ییٚتہِ اتھ کربلہٕچہِ زمینہِ منٛز ووت، سخت ووت امیر المومنینن، عرض کوٚرہس، مولا کیازِ؟ دوٚپُن، بہٕ چھُسن وٕچھان پنُن لولہٕ گوٚبُر حسین خوٗن کِس دٔریاوس منٛز ترٛٹھ دِوان، صدا دِوان، اے، یہِ چھُنا کانٛہہ ہل من ناصر ینصرک صدا دِوان؟ مگر کانٛہہ کوٗفی نہ اوس نہٕ حسینس مدد کران، بلکہ ٲسِس کنہِ لایان، تیٖر لایان، نیزٕ لایان۔ وُنہِ اوس حسین زِندے۔ امیر المومنینن ووت، حسن مجتبیٰ ہن ووت، فاطمہ زہران ووت۔ تمہِ پتہٕ آیہِ اہلِ بیتو، پتہٕ امام سجادن کرِ برسی برپا، پتہٕ کرِ امام محمد باقرن۔ ییٚمہِ ساتہٕ وفات نزدیٖک ووت پٲنٛژمِس امامس، کیازِ أمۍ اوس سورُے کربلا وُچھمُت۔ اکھ رقم کٔرٕن امام صادقس حوالہٕ۔ دوٚپنس، پُترا، 10 ؤرین کٔرۍزِ مجلس امام حسینہِ ناوٕ منہس منٛز۔ یِم چھے رقم، یہِ رقم کٔرۍزِ تتھ پٮ۪ٹھ خرٕچ۔ 10 ؤرین سُم تھٲیِس امام محمد باقر علیہ السلامن پونٛسہٕ دِتھ۔ دوٚپنس، یہِ رقم پرٛٮ۪تھ ؤرۍ ٲسۍ برپا کران مجلس امام حسین۔ تتھ مقابل ستِم امامن، تتھ مقابل ٲٹھِم امامن، جبل خزائی رضوان اللہ تعالیٰ اوس۔ ییٚمہِ ساتہٕ امام رضا آو مدینہ پٮ۪ٹھ اننہٕ، مدینس منٛز ٲسۍ مجلس برپا کران۔ خود امام صادق علیہ السلامن کرِ مجلس برپا۔ پتہٕ اوس ذٲکرن انان، پانہٕ اوس امام جعفر صادق دٲیرس بیہوان۔ دپان اوسُکھ، میٲنِس جد سٕنٛز مرثی پرتہٕ۔ پتہٕ اوس پردٕ گنڈان، بیٖبن اوس سوزان شیٚچھ، ؤلِو آز بوٗزِو جدس حسینس مرثی، ؤلِو آز ؤدِو امام حسینس۔ پتہٕ آسہٕ بیٖبہٕ اکہِ طرفہٕ روزان، امام صادق اوس بیٚیہِ طرفہٕ روزان، بڑِ بڑِ ٲسۍ امام صادق علیہ السلام ودان، بیٖبہٕ آسہٕ ودان۔ یہِ سلسلہٕ روٗد برابر، ییٖتِس کالس امام رضا علیہ الصلوۃ والسلام شام خراسان آو اننہٕ۔ پتہٕ اوس خراسانس منٛز تٔمۍ مسجد رٔٹمٕژ۔ پتہٕ کوٚرُن دٮ۪بل خزٲیی آو اکہِ دۄہ مدیٖنہٕ پٮ۪ٹھ۔ بوٗزُن دٮ۪بل آو، دوٚپنس، "دٮ۪بل، تَلہ یوٗرۍ یہِ۔" "مولا کیٛاہ؟" دوٚپنس، "بوٗزُم ژٕ چھُکھ آمُت۔" دوٚپنس، "اہن حظ، آس حظ۔" دوٚپنس، "وَلہ میٲنِس جد سٕنٛز مرثی پرتا۔" دپان امام رضا علیہ السلامن بیٚہنٲے مسجد منٛز۔ تیٖژ گٔے لُکن ہٕنٛز بھیٖڑ، دیوار گٔے، دیوارن ٲسۍ کھسان، کوچن منٛز آے، آسمانہٕ پٮ۪ٹھ ؤتھۍ ملک، دٮ۪بلن تُجہِ مرثی پیغمبرس پٮ۪ٹھ، فاطمہ زہرا، امیرن، ییٖتِس کالس ووت ستمِس امامس تام۔ امام رضا علیہ السلامن کوٚڑ بیٛاکھ پرچہٕ، دوٚپنس، "دٮ۪بل، یِم مرثی تہِ پر۔" دٮ۪بلن ییٚلہِ یِم مرثی پرِ، بیوٗٹھ پتھر۔ دوٚپنس، "آقا، مےٚ نہ حظ آسہٕ نہٕ یِم مرثی ونمٕژ، یِم مےٚ ییٚتہِ پرِ۔ مےٚ نہ حظ توٚر نہٕ فِکرے یِم کِتھ پٲٹھۍ گٔے میانہِ زیٚوِ پٮ۪ٹھ جٲری تہٕ سٲری۔" دوٚپنس، "دٮ۪بلِ خزٲیی، یِنہٕ ژٕ خیال کرکھ، یِم مرثی اوسُکھ ژٕ ونان، چانہِ زیٚوِ پٮ۪ٹھ آسہٕ سٲری تہٕ جٲری گژھان۔ خدایَن چھُ اکھ ملکہ پٲدٕ کوٚرمُت، یَس ناو چھُ روح القدس۔ سُہ روح القدس اوس چٲنِس دِلس منٛز یِم لیکھان، چٲنِس دِلس منٛز ونان، چانہِ زیٚوِ پٮ۪ٹھ آسہٕ حسین سٕنٛز مرثی جٲری تہٕ سٲری گژھان۔" ییٚمہِ ساتہٕ یِم مرثی روح القدس ونہِ، دوٚپنس، "ژٕ چھُکھ دپان مےٚ آسہٕ، یِم چھِ اوسُکھ چانہِ زیٚوِ پٮ۪ٹھ آسہٕ جٲری گژھان۔ مولا، وۄنۍ ٲسۍ ستھ، ؤنِم یہِ ٲٹھِم کُس اوس؟" دوٚپنس، "ٲٹھِم اوسے بہٕ غریب الغربا، مےٚ تہِ چھِ ودن وٲلۍ کم، مگر میانہِ مرثی پرناوُکھ، توے دوٚپے میانہِ مرثی تہِ پر۔" امہِ پتہٕ تُلۍ امام رضا علیہ السلامن 200 دینار دِتِن أمِس دٮ۪بلِ خزٲیِس۔ دٮ۪بل چھُس عرض کران، "مولا، مےٚ نہ حظ چھِنہٕ پونٛسہٕ ضروٗرت۔" دوٚپنس، "مےٚ حظ چھُ پتہ ژےٚ چھے نہٕ ضروٗرت، مگر یِم لگنے سفر خرچی، کیازِ ژٕ چھُکھ میٲنِس جد سُنٛد ودناون وول، مرثی پرن وول، یہِ کر لۄکُٹ مۄکُٹ ہدیہ میانہِ طرفہٕ قبوٗل۔" بیٚیہِ دِژنس قمیٖض۔ دوٚپنس، "مولا، یہِ کیٛاہ چھُ؟" دوٚپنس، "یتھ قمیٖضہِ منٛز چھِ 1000 ختمِ قرآن مےٚ کوٚرمُت۔ بیٚیہِ چھُم پرٛٮ۪تھ شبس منٛز 1000 1000 رکعت نماز ادا کوٚرمُت۔ یِہوٚے چھُم 1000 شبس منٛز اتھ منٛز نماز ادا کٔرمٕژ، 1000 1000 رکعت۔ یہِ چھُسے بہٕ ہدیہ دِوان، کیازِ ژٕ چھُکھ میٲنِس جدس امام حسین علیہ السلام سُنٛد ودناون وول۔" تُہۍ کٔرِو انداز، کۭژاہ، یعنی پرٛٮ۪تھ کٲنٛسہِ اہلِ بیتن کرِ مرثی برپا تہٕ ووٚدُکھ امام حسین علیہ السلام۔ مگر امام حسین، دوستو، آز چھُو نا تُہۍ تہِ آمٕتۍ ودنہِ، کیازِ آز چھِنہٕ موزِ پر، یہِ کوٚرُم صرف زمین ہموار۔ آز ودو زینب کبریٰ سۭتۍ۔ آز گوٚژھ یِمن بدنن پٮ۪ٹھ ودن وٲلۍ آسٕنۍ، مگر زینب چھِ أکِس جایہِ، بدنِ اطہر چھِ بیٚیِس جایہِ۔ تیٚلہِ کیٛاہ، تیٚلہِ روٗدیا یِمو ودنہٕ روٚستُے امام حسینُن بدن، حضرت عباس سُنٛد بدن روٗدا تیٚلہِ ودنہٕ روٚستُے؟ دپان نہ، بلکہ جنن ہٕنٛز زنان آیہِ، تِم چھِ آز شبس منٛز ماتم کران۔ زینب چھِ یتیٖم بچن سۭتۍ، سۄ چھےٚ بچن للوان، مگر جنن ہٕنٛز زنان آیہِ، دپان، تُہۍ کٔرِو ماتم مظلوم کربلا سید شہدا سٕنٛدٮ۪ن بدنن پٮ۪ٹھ۔ یِم بدن روٗدۍ نہٕ بدوٗنہِ ودنے کینٛہہ۔ وۄنۍ کرو آز أسۍ تہِ ہم پٲیی جناب زینبس سۭتۍ۔ دپوس، زینب، اگر نہٕ امام حسینس کوتاہ فٲصلہٕ اوس، یعنی کٔژ تانٮ۪تھ قدم ٲسۍ خیمہٕ گاہ پٮ۪ٹھٕ قتل گاہ تام، اتٮ۪تھ گٔژھ نا زینب پننِس بٲیِس شاندس پٮ۪ٹھ ودٕنۍ۔ حضرت ابراہیمن کوٚر دعا، اولو العزم پیغمبر، خدایا کوٗرا کردم عطا۔ خدا صٲبنہِ طرفہٕ گوٚس فرمان، ابراہیم کیازِ؟ دوٚپنس، ییٚلہِ بہٕ مرہو، یہِ کوٗر ودِ ہے شاندس پٮ۪ٹھ۔ مگر امام حسین، دوستو، امام حسینس آسہٕ نا کورِ تہِ کربلا، بیٚنہِ تہِ آسس نا کربلا۔ آیا دیُتکھا ودنہٕ زینبس؟ دیُتکھا ودنہٕ اُمہِ کلثومس؟ دیُتکھا ودنہٕ مہرِنہِ فاطمس؟ دیُتکھا ودنہٕ رقیس؟ دیُتکھا ودنہٕ جناب سکینہ سلام اللہ علیہس؟ مگر امام حسینو دوستو، اگر تِمن ودنس منع کوٚرُکھ، یِتھ پٲٹھۍ دٮ۪دِ کوٚرہکھ ودنس منع، تِتھے پٲٹھۍ کوٚرُکھ جناب زینبس تہِ ودنس منع۔ مگر اسہِ ما کوٚرُکھ ودنس منع؟ أسۍ ودوس۔ أسۍ دپوس، فاطمہ، اگر نہٕ ژےٚ تہِ تام ودنہٕ، مگر چانہِ بدل ودو أسۍ۔ امام حسینو یِژھ راتھا چھنہٕ وٕچھمٕژ کٲنٛسہِ۔ توے چھُ اتھ پیوٚمُت شامِ غریبان۔ اللہ اکبر۔ کم غریب، یِم زن پروتن ٲسۍ فاطمہ زہرا سُنٛد گرٕ۔ غریبن ہُنٛد شام، اللہ، غریبن وطن۔ اتہِ ما چھُ کانٛہہ ہمسایہِ یُس یی اتھ بیابانس منٛز؟ پانے زینب ودان، پانے پانہٕ پانس تسلی دِوان۔ لٔجوا میٲنۍ جوٲنی یِمن چشمن پھِران؟ تُہۍ ہا چھِو تھٔکۍمٕتۍ، تُہۍ چھِو تھٔکۍمٕتۍ، مگر زینب سٕنٛدِ کھۄتہٕ چھِو نہٕ تھٔکۍمٕتۍ۔ زینب سٕنٛدِ گرٕ منٛز درٛاے 102 جنازٕ آز صبح پٮ۪ٹھٕ پیشنس تام۔ أتھۍ پٮ۪ٹھ گوٚو نہٕ تمام۔ امام حسین اوس أکِس أکِس شہیٖدس انان۔ تٲریٖخ لیکھان، ژورن شہیٖدن پٮ۪ٹھ ووٚد امام حسینن آز۔ اکھ، ییٚمہِ ساتہٕ علی اکبر درٛاس، ییٚلہِ علی اکبرن آلو کوٚرُس، علماء لیکھان، أسۍ چھِنہٕ زانان، علی اکبر نہِ بدنہِ اطہرس نِش ییٚلہِ ووت، امام حسین بیوٗٹھا پانے پتھر کِنہٕ بُتھِ کِنۍ پیوٚو پتھر؟ یہِ چھِنہٕ أسۍ زانان کِتھ پٲٹھۍ پیوٚو پتھر۔ مگر میون زُو فدا، ییٚمہِ ساتہٕ زینبس، ییٚمہِ ساتہٕ آلو کوٚرُن، بابا علی اکبرن کوٚرُے جان فدا۔ جناب سکینہ سلام اللہ علیہا فرماوان، دپان، بابس اوس نہٕ اتھے یِوان، گاہے اوس دٔچھُن پھیران، گاہے اوس کھووُر پھیران، گاہے اوس بُتھِ کِنۍ پٮ۪وان۔ زینبس توٚر فِکرِ، بابس بٲیِس چھُم نہٕ آو۔ زینب آیہِ دوان دوان۔ یہِ وٲژ علی اکبر نِس شاندس پٮ۪ٹھ۔ بعضے تٲریٖخ لیکھان علی اکبرس شاندس پٮ۪ٹھ ووت۔ أمۍ اوس تَمہِ ساتہٕ کۄچھِ منٛز علی اکبرُن سر روٚٹمُت۔ ییٚلہِ امام حسین ووت، ییٚلہِ امام حسین ووت، دوٚپنس، "بیٚنہِ دَدے، ژٕ کیٛازِ درٛایکھ؟" دوٚپنس، "بایا، ژےٚ نا اوسُے نہٕ حالٕے، ژٕ اوسُکھ بُتھِ کِنۍ ؤسۍ ؤسۍ پٮ۪وان۔ مےٚ دوٚپ، علی اکبر چھُم آلو کران۔" اللہ اکبر۔ یہِ اوس قیامتُک پٔتِم پہر جناب سید شہداء امام حسین۔ علی اکبر نِوان، دپان، "بہٕ چھُس نہٕ زانان۔" دوٚیِم، ییٚلہِ حضرت قاسم سٕنٛدِس بدنس پٮ۪ٹھ ووت، یتھ مہراز قاسم، دپان، اتٮ۪تھ تہِ روٚٹُن حضرت قاسم سُنٛد بدن۔ شیخ دپان، "بہٕ چھُس نہٕ زانان، حسین بیوٗٹھا پانے پتھر کِنہٕ بُتھِ کِنۍ پیوٚو پتھر۔" اتٮ۪تھ تہِ ووٚدُن، اکھ ووٚدُن علی اکبر نِس شاندس پٮ۪ٹھ، بیٚیہِ ووٚدُن حضرت قاسم سٕنٛدِس شاندس پٮ۪ٹھ، بیٚیہِ ووٚدُن حضرت عباس علیہ السلام سٕنٛدِس شاندس پٮ۪ٹھ۔ بیٚیہِ اوس بیٛاکھ اکھ غلام، یہِ اوس حضرت ابا ذر سُنٛد غلام۔ تٔمۍ اوس بخشمُت حضرت امام حسینس، ابا ذرن اوس بخشمُت یہِ غلام ابا ذرس۔ یہِ اوس سٮ۪ٹھاہ کرٛہُن، أمۍ کٔر سٮ۪ٹھاہ خدمت امام حسین علیہ السلام۔ وۄنۍ ییٚمہِ ساتہٕ آز صُبحٲے آو، ییٚلہِ وٕچھُن سٲری گٔے شہیٖد، یہِ غلام آو در محضر امام حسین۔ آقا، ووٚنمَے حض جان، بہٕ حض وَنہٕ حض زُو۔ دوٚپنَس، فلانیا، ژےٚ ہا کٔرٕتھ واریاہ خدمت اَسہِ، ژےٚ ہا کٔرٕتھ واریاہ خدمت، گژھ، بہٕ ہا چھُس ژٕ بخشان امام زین العابدینس۔ دپان، وۄنۍ ییٚلہِ امام زین امام حسین نہِ دستِ مبارک منٛز درٛاو، دپان، یہِ گوٚو امام سجاد اوس بیمار، أمۍ روٚٹ أمۍ سُنٛد پاے مبارک چھُ لاگان پننِس بٕتھِس۔ یُتھُے امام سجاد بہوش آو، دوٚپنَس، فلانیا، ژٕ کیٛاہ کران؟ دوٚپنَس، اوٚتانۍ اوسَے بہٕ بابہٕ سُنٛد غلام، مگر بابن بخشسے بہٕ ژےٚ۔ بہٕ گٔیوس تٔمِس وننہِ، مےٚ دِتہٕ جہادُک اِذن، کیٛازِ سُہ چھُے تنہِ تنہا، مےٚ چھُے نہٕ برداشت۔ یہِ اوس پیٖری تہِ واریاہ۔ امام سجادن فرمووُس، دوٚپنَس، ژےٚ ہا چھَتھ واریاہ خدمت سٲنِس گرس کٔرمٕژ، یپٲرۍ چھُکھ سٮ۪ٹھاہ پیٖری، گژھ در راہِ خدا گوٚکھ ژٕ آزاد، گژھ پنٕنۍ زندگی ہٕنٛدۍ یِم لحظات چھِ یِم کر۔ دوٚپُن، آقا آزاد کوٚرتھس حض؟ دوٚپنَس، آ۔ تہٕ آو بیٚیہِ امام حسینس نِش۔ آقا، وۄنۍ کوٚرسے بہٕ امام سجادن تہِ آزاد، وۄنۍ دیُت مےٚ اجازت۔ دوٚپنَس، ژےٚ ووٚنُے نا مےٚ، ژےٚ ہا چھَتھ واریاہ خدمت سٲنِس گرس کٔرمٕژ، حتیٰ دٮ۪دِ سانہِ کٔرٕتھ خدمت، مےٚ کٔرٕتھ خدمت، امام حسن مجتبیٰ ہس کٔرٕتھ خدمت، سانٮ۪ن بیٚنٮ۪ن کورٮ۪ن کٔر، ژےٚ کٔرٕتھ سٮ۪ٹھاہ خدمت، چانہِ باپتھ چھُ کٲفی۔ أمۍ بُزرگن کیٛاہ ووٚن امام حسینس؟ دوٚپنَس، حسین، مےٚ چھِ پتہ، بہٕ چھُس نا کرٛہُن۔ حسین، بہٕ چھُس کرٛہُن۔ بیٚیہِ چھُ میون خوٗن کرٛہُن۔ نعوذ باللہ، ژٕ ما چھُکھ دپان میٲنِس سفید خوٗنس سۭتۍ گژھِ نہٕ کرٛہُن خوٗن؟ امام حسینس گٔے عجیب حالت۔ دوٚپنس، یہِ مہ تھاو وَن تہِ۔ گژھ، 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 بہٕ ہسا جہادُک حُکُم دِوان۔ أمۍ دوٚپ، یہِ کِتھ پٲٹھۍ دِیَم؟ تَوَے کوٚرُن یہِ استعمال۔ دوٚپنَس، بہٕ چھُس کرٛہُن۔ کیٛازِ؟ کرٛہُن لگہِ نہٕ سفید نوٗرٲنی بدنس سۭتۍ۔ میون خوٗن تہِ چھُ کرٛہُن۔ تَمے باپتھ چھِ ہم نہٕ شاید اجازت دِوان۔ امام حسین دوٚپُس، کَتھ اجازت دِمے؟ دَپان، أمۍ کوٚر سٮ۪ٹھاہ حملہٕ، واریاہ کٔرِن وٲسِلہِ نار۔ مگر کربلا نٮ۪بر پیوٚو 4 میٖل، 4 میٖل پیوٚو کربلا نٮ۪بر۔ امام حسینس کوٚرُن تتٮ۪تھ آلو۔ امام حسین گوٚو دوان دوان یِمن 4 میٖلن۔ ییٚمہِ ساتہٕ اوٚتتھ ووت، امہِ ساتہٕ اوس أمِس وُنہِ زُو بدنس منٛز یِتھے پٲٹھۍ۔ امام حسینن روٚٹ کۄچھِ منٛز۔ امام حسینن ترٛوو پنُن رویہِ مبارک أمۍ سٕنٛز، یِتھ پٲٹھۍ حضرت عباس نہِ وِزِ ووٚدُن، یِتھ پٲٹھۍ علی اکبر نہِ وِزِ ووٚدُن، یِتھ پٲٹھۍ ووٚدُن أمِس غلام سٕنٛدِس شانس پٮ۪ٹھ۔ یہِ غلام چھُ کوٗشش کران، یہِ سر چھُ والان، یہِ چھُ ترٛاوان پایہِ مبارکن۔ یہِ چھُ امام حسین بیٚیہِ تُلان سر، بیٚیہِ تھاوان، ییٖتِس کالس أمۍ ییٚمہِ دُنیا وفات کوٚر۔ امام حسینن تُلۍ اتھٕ تھوٚد، دوٚپنس، خدایا، ییٚمۍ سُنٛد بدن کر منور، نوٗرٲنی تر کر۔ دپان، تیُتھ نوٗرا گوٚو ظٲہِر۔ خدایا، ییٚمۍ سٕنٛدِس بدنس کر بویہِ بہشت عطا۔ 10 دۄہہِ آو پتہٕ یہِ لبنہٕ، 10 دۄہہِ۔ کربلا پتہٕ آو 10 دۄہہِ تتھ گرمہٕ کرایہِ منٛز۔ تِتھ پٲٹھۍ اوس شامنس أمۍ سٕنٛدِ بدنہٕ پٮ۪ٹھ نوٗر وۄتھان۔ لوٗکھ ٲسۍ دپان، یہِ کیٛاہ نوٗرا چھُ کربلا منٛزٕ 4 میٖلو پٮ۪ٹھ؟ پتہٕ گٔے اَمے نوٗرٕ نوٗرٕ۔ وٕچھِکھ، بویہِ اطہر چھےٚ سٲرسٕے کربلاہس پھہلان۔ اَمے بویہِ اطہر گٔے 10 دۄہہِ اوس صحیح سالم۔ یہِ بویہِ اطہر ٲس امام حسین نہِ دُعا سۭتۍ أمۍ سٕنٛدِ بدنہٕ پٮ۪ٹھ وۄتھان۔ أمۍ سُنٛد دِل سورُے سیٖنہٕ اوس منور گوٚمُت، سُہ کرٛیٚہنیٛار اوس سورُے، سُہ نوٗرٲنی 14مہِ زوٗنہِ یِتھ پٲٹھۍ اوس تابان۔ یُس تہِ امام حسینُن دامن رٹہِ، تٔمِس چھُ امام حسین کُنہِ نتہٕ کُنہِ جایہِ اتھٕ روٚٹ کران۔ مگر آز چھُو تُہۍ آمٕتۍ شامِ غریٖبا ہٮ۪تھ۔ ہتا وۄنۍ کُس آو؟ راتھ آو اوس سارنٕے آب بنٛد، آز گوٚو آب سارنٕے یَلہٕ۔ فوج گوٚو جمع، فوج گوٚو جمع، کھسان چھِ رژھِ ہنا رژھِ ہنا۔ أڑۍ درٛاے کوفہٕ کُن، أڑۍ چھِ وُنہِ قتل گاہسٕے منٛز، مگر درٛاے، آب گوٚو یَلہٕ۔ دوٚپُکھ، وۄنۍ کیٛاہ کرو؟ بعضے تٲریٖخو چھُ نقل کوٚرمُت، عمر ابن سعد، یِم تہِ حض چھِ وۄنۍ دۄکھٕ لدٕے، یِمن نِیِو نا آبہٕ دامنہ۔ دپان، کٕہٕنۍ چھُنہٕ مانان، کٕہٕنۍ چھُنہٕ مانان۔ مۄختصر، حضرت حر سٕنٛز زنان آیہِ۔ دوٚپنکھ، حضرت حر کتہِ؟ دوٚپس، تٔمۍ کٔر بغاوت، سُہ گوٚو امام حسینس سۭتۍ۔ دوٚپنکھ، وَلہٕ تیٚلہِ نِمہٕ بٕے۔ گوٚو، بہٕ ہٮ۪کہٕ گٔژھِتھ زینبس نِش۔ دپان، کینٛہہ آبہٕ رژھِ ہنا، کینٛہہ ژۄچہِ ہنا تُجِن سرس پٮ۪ٹھ، بیٚیہِ أنِن شمع جورا تہٕ وٲژ کربلہٕ کِس میدانس منٛز۔ خاکس پٮ۪ٹھ چھِنہ سٲری بِہِتھ، سٲری چھِ خاکس پٮ۪ٹھ بِہِتھ۔ پٮ۪ٹھٕ ما چھُ پردٕ، پٮ۪ٹھٕ ما چھِ ژادرٕ، پٮ۪ٹھٕ ما چھُ خیمہٕ؟ دپان، أمۍ وٲژ جنابِ زینب، کۄس چھکھ؟ دوٚپنس، بہٕ چھَس حضرت حر سٕنٛز حرم، بہٕ آیس تۄہہِ دۄکھس تسلی دِنہِ۔ دپان، آغہٕ بٲے، تُہۍ چھِو کینٛژو دۄہو پٮ۪ٹھ تریشہِ أتھۍ، یہِ تریشہِ دام چیٚیتو۔ بعضے تٲریٖخو لیوٚکھمُت، جنابِ زینبن ووٚنُس، ساروی کھۄتہٕ لۄکٕٹ کوٗر چھِ اَسہِ امام حسین۔ ساروی کھۄتہٕ لۄکٕٹ کوٗر چھِ امام حسین، یۄس یَوٕ پٮ۪ٹھ تریش ٲس ژھانڈان۔ یۄس یَوٕ پٮ۪ٹھ تریش ٲس ژھانڈان۔ أمِس کورِ کُن دِتُکھ آبہٕ گِلاس۔ یہِ کوٗر ؤژھ تھوٚد۔ زینبن کٔرٕس فرمٲیش، کوریا، کوٚتٕے گژھکھ؟ لٔجی ہے پھۄپھ قۄربان۔ کوٚتٕے گژھو؟ دوٚپنس، پۄپھے، ژےٚ دوٚپُتھ نا، ژٕ چھَکھ ساروی کھۄتہٕ لۄکٕٹ۔ گۄڈٕ چھےٚ ژٕے ترٛیش۔ مگر میانہِ کھۄتہٕ لۄکُٹ چھُنا میون بوے علی اصغر۔ میانہِ کھۄتہٕ لۄکُٹ بوے چھُ علی اصغر۔ بہٕ گژھٕ گۄڈٕ علی اصغرس ترٛیش دِنہِ۔ اللہ اکبر۔ قیامت اوس خیمہٕ گاہن منٛز، مگر خیمہٕ ٲسۍ نہٕ۔ امام حسینو، دوستو، امام حسینُن بدن چھُ پارٕ پارٕ گٔژھِتھ پیومُت میدانِ کربلاہس منٛز۔ سٲری بدن چھِ پارٕ پارٕ، سارنٕے بدنن چھِ سر، مگر امام حسینس بدنس آو سر ژٹنہٕ۔ یہِ آو کٲلۍ کالٕے خولی ملعوٗن سٕنٛدِس اتھس منٛز دِنہٕ۔ دپان، ژٕ واتناو یہِ کٲلۍ کالٕے کوفہٕ۔ کیازِ کربلا پٮ۪ٹھ کوفہٕ تام اوس 60 کلوٗمیٹر۔ 1 بجہِ آو یا 2 بجہِ آو، یہِ ہیوٚک نہٕ ملوٗن، یہِ ووت 11 بجہِ رٲژ۔ اتہِ اوس سٲری دفتر بنٛد کٔرمٕژ۔ یہِ ملوٗن دوٚپ، وۄنۍ کوٚت گژھٕ بہٕ، وۄنۍ کتٮ۪تھ تھاوٕ سر؟ أمۍ أنۍ بٲٹۍ، أتھۍ باٹہِ منٛز تھووُن تندوٗرس منٛز راتس امام حسین سر۔ از راتس چھُ امام حسین سر تندوٗرس منٛز، قونی بنوو سٕنٛدِس تندوٗرس منٛز۔ بدن چھُ ڈولان کربلہٕ کِس میدانس منٛز۔ أمِس آسہٕ زٕ زنانہٕ، زٕ زنانہٕ چھِ تٲریٖخن لیوٚکھمُت۔ دپان اکھ ٲسٕس دوستدار، بیٛاکھ ٲس دُشمنانِ امیٖنن منٛز۔ یُتھُے یہِ اندر ژاو، زنانہِ ووٚنُس، دوٚپنس، کتہِ اوسُکھ؟ دوٚپنس، بہٕ اوسے کربلا گوٚمُت۔ دوٚپنس، تتہِ کیٛاہ اوس؟ دوٚپنس، تتہِ اوس جنگ بادشاہس أکِس سۭتۍ، تہٕ وۄنۍ گژھو أسۍ امیر، ژٕ بر پرواے کینٛہہ۔ دوٚپنس، کیٛاہ ووٚنُتھ؟ دوٚپنس، ژےٚ ونے بہٕ صُبحس۔ دوٚپنس، نہ، توتہِ ونو، ژےٚ کیٛاہ ووٚنُتھ؟ دوٚپنس، مےٚ اوٚن سر۔ دوٚپنس، تتھ سرس کیٛاہ؟ لوٗکھ ہے انان مالہٕ مناو، یہِ کُہُنٛد سر اوٚنُتھ؟ دوٚپنس، تٔمِس کیٛاہ؟ دوٚپنس، تس چھُ ناو حسین۔ دوٚپنس، مٲلِس کیٛاہ چھُ ناو؟ علی۔ دوٚپنس، بیٚنہِ کیٛاہ چھُ ناو؟ دوٚپنس، فاطمہ۔ دوٚپنس، ہے، خۄدایَن کٔری یا لعنت۔ ہے، ژےٚ چھُ ناو فاطمہ زہرا۔ دپان، یہِ ؤژھ تھوٚد، أمۍ وُچھ توٚنٛدرِ پٮ۪ٹھ آسمانس تام نوٗرٕے نوٗر۔ دوٚپُن، خۄدایا، مےٚ سُلے توٚدرٕ بنٛد کوٚر، یتھ کیٛاہ دٔلیٖلا؟ دپان، یُتھُے یہِ نزدیٖک گٔیہِ، وُچھُن آسمان پٮ۪ٹھٕ اکھ زانپانا وسان، زانپانا وسان، أتھۍ منٛز گژھان، پوٚترو، اے موج نجیا پوٚترو۔ یُتھُے أمۍ آواز بوٗز، أمِس گوٚو غش، یہِ پیٚیہِ پتھر۔ دپان، خوابس منٛز چھَس وٕچھان، گژھسٕے منٛز چھَس وٕچھان، بیٖبا چھےٚ خاک مٔلِتھ، پھوٚل کٔڑِتھ، أمِس بیٖبہٕ جورا تھپھ کٔرِتھ، أمِس سۭتۍ بیٛاکھ بُزرگا مردا۔ مےٚ کوٚر یِمن بیٖبن سوال، مےٚ، یہِ کُسُے؟ دوٚپُکھ، یہِ چھےٚ فاطمہ زہرا، یہِ چھےٚ پننِس لولہٕ گوٚبرس نِش آمٕژ۔ امام حسین دوستو، یِم ٲسۍ از شبٕکۍ واقعہ۔ از شبس منٛز آے کوفہٕ پٮ۪ٹھٕ پانٛژھ نفر، چھُ تٲریٖخن لیوٚکھمُت۔ پانٛژھ نفر آے امام حسینس یٲری کرنہٕ خٲطرٕ، مگر یِم وٲتۍ نہٕ کربلا کینٛہہ۔ اتہِ اوس کوفہٕ نٮ۪بر تقریباً 10 میٖل کوفہٕ نٮ۪بر ٲسۍ درٛامٕتۍ، دوٚپُکھ، أسۍ گژھو امام حسینس۔ ژیر گوٚو، اتٮ۪تھ اوس اکھ باغ ہنا، تٔتھی ٲس پارِ ہنا اکھ۔ یِمو دوٚپ، راتھ گُزارو ییٚتی، صُبحٲے نیرو أسۍ امام حسینس مدد کرنہٕ خٲطرٕ۔ یِم چھِ یِہوٚے کتھ کران، تامتھ آو پیٖرِ مرد اکھ، بیٚیہِ جوان اکھ۔ یِمو دوٚپُکھ، تۄہہِ کیٛاہ چھُو، تُہۍ کیٛاہ کران ییٚتٮ۪ن؟ دوٚپہس، کِہیٖنۍ نہ سا۔ دوٚپنکھ، توتہِ۔ دوٚپہس، أسۍ آیے، اَسہِ دَپیو، أسۍ گژھو کربلا امام حسینس مدد کرنہٕ خٲطرٕ۔ یہِ پیٖرِ مرد، یہِ جوان اوس، أسۍ تہِ چھِنہ اَمے قصدٕ آمٕتۍ، أسۍ تہِ یِمو، گژھو امام حسینس مدد کرنہٕ خٲطرٕ، یٲری کرنہٕ خٲطرٕ۔ دوٚپہس، تُہۍ کمو منٛز چھِو؟ أمِس پیٖر دوٚپنکھ، أسۍ چھِ جِنو منٛز، یہِ چھُم باب تھٔر، بہٕ چھُسس پیٚتٕر۔ أسۍ تہِ آے۔ وۄنۍ گوٚو ژیر، اَسہِ دوٚپ، وۄنۍ گُزارو، تۄہہِ تہِ چھُ گژھُن، صُبحس نیرو یکجاہ۔ دوٚپُس، اچھا، ٹھیٖک چھُ۔ أمۍ جوان جِنن ووٚنُکھ، دوٚپُکھ، تُہۍ ٹھٔہرِو ییٚتی، بہٕ یِمو پننہِ پرواز کٔرِتھ، بہٕ اَنو کربلا پٮ۪ٹھ خبر، بہٕ وٕچھو امام حسین کتھ حالس منٛز۔ دپان، رِوایتن منٛز آمُت، کینٛہہ کٔژتام، اوٚڑ گٲنٛٹہٕ تہِ گوٚو نہٕ، دوٗن گٲنٛٹہٕ تہِ گوٚو نہٕ۔ نیٚبرٕ کنہِ چھِ ودنٕکۍ صدا گژھان۔ یِم ؤتھۍ ژۄشوَے نفر تھوٚد، ہم ؤتھۍ یِم کوفٕکۍ ترٛےٚ نفر، بیٚیہِ ووٚتھ یہِ پیٖرِ مرد جِن۔ یہِ جوان جِن چھُ فریاد دِوان، دپان چھُکھ، ہیو، امام حسین ہا چھُکھ وورمُت، او، امام حسین ہسا چھُ بدرس آمُت لوٗٹھ کرنہٕ۔ بلکہِ بہٕ ییٚلہِ توٚتتھ ووتُس، مےٚ ہا وُچھ امام حسین چھُ آمُت بُتھِ کِنۍ پھِرنہٕ، تٔمِس چھُ آمُت پٔتۍ کِنۍ سر جُدا کرنہٕ۔ تٔمِس چھُ آمُت پٔتۍ کِنۍ سر جُدا کرنہٕ۔ دپان، یِم تہِ آیے از شبس منٛز، مگر امام حسین اوس از پیشنس، کۭژاہ چھےٚ تھٔچمٕژ دۄکھلت جناب زینب۔ یپٲرۍ بیمار، یپٲرۍ لۄکٕٹۍ لۄکٕٹۍ معصوم۔ جناب زینب سلام اللہ علیہا فرماوان، دپان، ییٚمہِ ساتہٕ سٲری گٔے شہیٖد، بہٕ صٲب گوٚو شہیٖد، امام حسین تہِ گوٚو شہیٖد۔ وۄنۍ چھَس بہٕ دروازس پٮ۪ٹھ پرٛاران، خۄدایا، اَسہِ سۭتۍ کیٛاہ کرن؟ اَسہِ تھاونا زِندَے کِنہٕ اَسہِ مارن؟ دپان، وٕنہِ چھَس بہٕ یی سونٛچان۔ دپان، اکھ جماعت ہا گٔے کوٗفین ہٕنٛز۔ یِمو نی سرٕ ژادر، یِمو نی گوشوار اَسہِ کٔڑِتھ۔ یتھ گرس منٛز نہٕ آفتاب اوس اژان، تٔتھۍ گرس منٛز نامحرم، پتہٕ یِہوٚے ملعوٗن، یُسٕے جناب زینبس سرٕ ژادر نی، ییٚمی گوشوار نی، یِہوٚے ودان۔ جناب زینبن کوٚرُس سوال، دوٚپنس، اگر گوشوارو نِش تہِ محروٗم کٔرتھس، اگر سرٕ ژادر نِش، مےٚ ونتا ودان کیٛاہ چھُ؟ دوٚپنس، ودان چھُس امہِ باپتھ، ژٕ چھکھ مےٚ شیرِ خۄداے سٕنٛز کوٗر، توے چھُس ودان۔ دوٚپنس، بدبختا، ییٚلہِ زانان چھُکھ بہٕ چھَس شیرِ خۄداے سٕنٛز کوٗر، مےٚ اوس نہٕ آفتاب محرم، تیٚلہِ کیٛاہ؟ دوٚپنس، اگر نہٕ بہٕ نِمہٕ ہا، بیٛاکھ یی ہے۔ مےٚ دوٚپ، بہٕ روزٕ پانے لوٗٹھ تہِ کران، پانے روزٕ ودان۔ تُہۍ وٕچھِو، جناب زینبن کوٚرُس بد دعا، دوٚپنس، خۄدا ژٔٹۍ نے یِم اتھٕ، یِمو سۭتۍ سرٕ ژادر نیٖتھم، یِمو سۭتۍ گوشوار نیٖتھم۔ خۄدا پھٕٹرٲے نے یِم کھۄر، یِمو سۭتۍ میٲنِس حریٖمس منٛز ژاکھ۔ نابالغ بچہِ تہِ اوس نہٕ مےٚ زانان، مگر ژٕ ژاکھا میٲنِس یتھ حریٖمس منٛز۔ دپان مہرِنہِ فاطمہ یۄس تُہۍ ونان چھِو، دپان بہٕ تہِ چھَس دروازٕ پٮ۪ٹھ پراران، خۄدایا، مرد نٲے چھُنہٕ وۄنۍ سٲنِس گرس منٛز کٕہٕنۍ، اسہِ سۭتۍ کیٛاہ کرن؟ بے خوف۔ تامتھ وٕچھُم اکھ ملعوٗنہ بِلۍ أچھ کٔرِتھ، بِلۍ أچھ کٔرِتھ، نیزٕ ہٮ۪تھ دوران۔ بہٕ ٲسٕس دروازٕ پٮ۪ٹھ، تٔمۍ لوے مےٚ سرس نیزٕ۔ امہِ پتہٕ چھَم نہٕ پتہ، امہِ پتہٕ چھَم نہٕ پتہ، بہٕ پیٚیَس بٕتھِ کِنۍ پتھر۔ پہرا گوٚو، پہرا گوٚو، مےٚ چھَنہٕ خبر گوشوار چھِکھ نِمٕتۍ، مےٚ چھَنہٕ پتہ ژادر چھِکھ نِمٕژ، کِہیٖنۍ خبر چھَم نہٕ۔ یہِ چھَم پتہ، یہِ بیوٚن آو نیزٕ ہٮ۪تھ، أمی لویِم سرس، بہٕ پیٚیَس بٕتھِ کِنۍ۔ کیٛازِ مردٕ نٲے اوس اَتہِ کٕہٕنۍ، یُس زَن یہِ دِفاع کرِ ہے، یِم آسہٕ لاچار گٔمژٕ کورِ۔ دپان پہرا گوٚو، ییٚلہِ بہٕ بے ہوش آیَس، مےٚ وُچھ پنُن سر جناب زینب سٕنٛزِ کۄچھِ منٛز۔ دوٚپُن، پۄپھ لٔجے قۄربان، تَلے تھوٚد وۄتھ، تَلے تھوٚد وۄتھ، بہٕ دِمے بٮ۪مار بٲیِس نِش نظر، بہٕ وٕچھے بٮ۪مارس کیٛاہ حال چھُ۔ مگر مےٚ ٲس نہٕ سرس پٮ۪ٹھ ژادرٕے۔ مےٚ دوٚپُس، پۄپھے، مےٚ نے سرس پٮ۪ٹھ ژادرٕے، مےٚ نے سرس پٮ۪ٹھ ژادرٕے۔ یہِ نہٕ شکایت کران مےٚ چھُ خوٗن وسان، یہِ نہٕ شکایت کران مےٚ چھےٚ سرس دگ، مگر دپان چھَس، پۄپھے، مےٚ نے سرس پٮ۪ٹھ ژادرٕے، اتہِ ما چھے کینٛہہ دَجہِ ہنا، مےٚ دِکھ نے بہٕ تھاوہا سرس پٮ۪ٹھ۔ زینبن کیٛاہ ووٚنُس؟ دوٚپنس، یا اُختاہ، أمُک مثلک، لٔجی پۄپھ قۄربان، چانہِ بدلہٕ کتہِ چھےٚ سرس پٮ۪ٹھ ژادر کِہیٖنۍ؟ چانہِ بدلہٕ نَے چھَنہٕ سرس پٮ۪ٹھ ژادر کِہیٖنۍ۔ اللہ اکبر۔ دپان زینب، أتھۍ پٮ۪ٹھ گوٚو نہٕ تمام، أتھۍ پٮ۪ٹھ گوٚو نہٕ تمام۔ امہِ پتہٕ دوٚپ عمر ابن سعدن لوٗٹھ کرنہٕ پتہٕ کوٚرُن آلو، زینب نیٖرِو خۭمو منٛزٕ۔ مےٚ دیُتُس جواب، عمر ابن سعدا، حیا چھی نا گژھان، حیا چھی نا گژھان؟ أسۍ ہا چھِ فاطمہ زہرا سٕنٛزِ کورِ، لوٗٹھ تہِ کرنووُتھ، سٲری مٲرۍتَم، وۄنۍ چھُنہٕ زِندٕ کانٛہہ۔ وۄنۍ کوٚرُتھ لوٗٹھ تہِ، مگر أسۍ نہ چھِ أمِس سرس پٮ۪ٹھ ژادر۔ مےٚ دوٚپُو نا، یہِ چھو شیرِ خۄدا، یہِ نا مانیو نہٕ، دِیِو خیمن نار۔ دَپان دِتُکھ خیمن نار۔ خیمن دِتُکھ نار۔ یُتھُے نار دیُت، اَکہِ خیمہٕ منٛز چھِ اَژان بیٚیِس خیمَس، اَکہِ خیمہٕ منٛز چھِ اَژان بیٚیِس خیمَس۔ وۄنۍ کوٚت گژھن؟ سارے گٔے جناب امام زین العابدین سٕنٛدِس خیمس منٛز جمع۔ آز پیشنس گٔے سارے جمع۔ دپان امام جناب فاطمہ زہرا، جناب زینبس چھِ عرض کران، پۄپھے، اسہِ چھے نارسٕے منٛز دزُن کِنہٕ أسۍ نیرو نارٕ نٮ۪بر؟ دوٚپنکھ، حجتِ خۄدا چھُنہ یہِ کینٛہہ۔ ٲدۍ ییٚلہِ بابہٕ درٛاو، تٔمۍ کٔرٕو نا وصیت، تٔمۍ تھوٚو نا یہِ ہسا یہِ شفاعن ووٚننو نا سارنٕے، ییٖتِس کالس حجتِ خۄدا چھُ، یہِ فرمان آسیو دِوان، تتھ پٮ۪ٹھ ٲسۍزیو عمل کران، أمۍ سٕنٛز اطاعت چھےٚ نا وٲجِب۔ گٔژھِنۍ یہِ چھُ غشس منٛز، یہِ یِیِن ہوشس منٛز، أمِسٕے پرٛژھو مسلہٕ۔ نتہٕ ہیٚکہِ نا جناب زینب ؤنِتھ، أمِس چھُ پانٛژن پنجتنن ہُنٛد علم سیٖنس منٛز، یہِ ہیٚکہِ نا سوالس جواب ؤنِتھ؟ دوٚپُکھ، مگر ییٚتٮ۪تھ چھُ حجتِ خۄدا، یہِ چھُ سانہِ باپتھ جوانو اسہِ ونان۔ أسۍ کِتھ پٲٹھۍ چھِ روگردان گٔمٕتۍ، أسۍ کِتھ پٲٹھۍ چھِ مراجن ہٕنٛدٮ۪ن فتوہن تحراج کران، أسۍ کِتھ پٲٹھۍ چھِ امام زمان سُنٛد دِل رنجناوان۔ أسۍ چھا ونان أسۍ چھِ مومن؟ أسۍ چھا ونان أسۍ چھِ دوستدارانِ امیر المومنین؟ أسۍ حظ چھِ فتوہن مراجن ہٕنٛدٮ۪ن چیلنج کران۔ وۄنۍ دوٚپمو حظ زُو، تۄہہِ نہ چھُنہٕ فِکرِ تران۔ أسۍ کوٚتتھ وٲتۍ؟ یہِ جامعہ کوٚتتھ ووت؟ یہِ جامعہ کِتھ پٲٹھۍ چھُ دۄہ کھۄتہٕ دۄہ روگردان گژھان؟ جناب زینب کربلاہس منٛز ہاوان ولایت تہٕ امامت۔ پانٛژن پنجتن ہُنٛد علم چھُ جناب زینبس، یہِ ہیٚکہِ مسلس جواب دِتھ۔ دوٚپُکھ، ییٚتٮ۪تھ چھُ حجتِ خۄدا، حجتِ خۄداہس نٮ۪بر نیران۔ أتھۍ منٛز گوٚو امام زین العابدین آو بے ہوش۔ پۄپھس کوٚرُن فرم، پۄپھے، یِم کیٛازِ سارے بیٚنہِ کورِ جمع؟ دوٚپنس، پۄپھ لٔجی قۄربان۔ ووٚن دوٚپمَے، یہِ زُو سٲری مٲرِکھ، سورُے خۭمہٕ زٲلِتھ، سارنٕے نِیَکھ ژادر گوشوار نِیَکھ۔ اَسہِ چھُے نہٕ کِہیٖنۍ کٲنٛسہِ سرس پٮ۪ٹھ۔ یتھ خیمس تہِ چھُ نار دزان۔ اسہِ وَن، اسہِ چھا نارسٕے منٛز دزُن کِنہٕ أسۍ نیرو نارٕ نٮ۪بر؟ امام سجادن کوٚر پۄپھے یِمن، دپ، جلدی نیٖرِو، زُو بچٲیِو، اضطرار چھُ۔ یُتھُے جناب زینبن یِمن ووٚن، دپان، تِژھ گٔے چھکھ، رٲوی دپان، کُنہِ چھُنہٕ کانٛہہ اتھِ یِوان۔ زنانہٕ چھِ اکہِ طرفہٕ ژلان، بچہِ چھِ بیٚیہِ طرفہٕ ژلان، کُنہِ چھُنہٕ کانٛہہ اتھِ یِوان اتھ نارس منٛز۔ مگر رٲوی دپان، بہٕ چھُس دوٗرِ وٕچھان، اکھ بیٖب چھِ اتھ نارس منٛز اژان تہٕ نیران، اژان، اژان تہٕ نیران۔ بہٕ چھُس دپان، خدایا، أمِس بیٖبہِ کیٛاہ چھُ یوٗت اتھ نارس منٛز مالِ دُنیا؟ یہِ چھَنہٕ ہٮ۪کان کٔڑِتھ۔ دپان، یہِ چھِ اژان۔ دپان، اکہِ لٹہِ تہِ کوٚرُم صبر، دوٚیمہِ لٹہِ تہِ، ترٛیٚیمہِ لٹہِ تہِ، ژوٗرمہِ لٹہِ گوٚم نہٕ برداش۔ بہٕ آس دوان دوان، وٕچھُم یہِ اتھ بیٖب اتھ نارس منٛز وۄٹہٕ لایان۔ مےٚ دوٚپُس، بیٖبی، ژےٚ کیٛاہ چھُے یوٗت مالِ دُنیا اتھ منٛز؟ ژھٕن مالِ دُنیاہس بلاے، ژٕ بچاو وٕنکیٚنس زُو۔ ژٕ چھکھ نا وٕچھان نار کِتھ پٲٹھۍ چھُ حملہٕ کران؟ سٲری ییٚتہِ ژلان چھِ، بیٖبہٕ ژجہِ، بچہِ ژٔلۍ، سٲری۔ ژھٕن اتھ مالِ دُنیاہس بلاے، یہِ بنہِ بیٚیہِ، مگر ژٕ بچاو زُو۔ دپان، شیخا، ژٕ چھُکھا ژھاران مالِ دُنیا؟ ژٕ چھُکھ نا وٕچھان سر ژادر تانۍ ہا نِیَکھ، سورُے ہا نیوٗکھ، ژٕ چھُکھا ژھاران مالِ دُنیا؟ مےٚ دوٚپُس، تیٚلہِ کیٛاہ چھُ؟ دوٚپُن، اتھ منٛز چھُم بیمار امام، اتھ منٛز چھُم بیمار امام۔ أمِس ٲسٕم جاے نماز کھۄرن تل۔ اکھ ملعون آو، تٔمۍ نِیَم جاے نماز کھۄرن تل کٔڑِتھ۔ امام سجاد پیوٚو بُتھِ کِنۍ پتھر۔ امام سجاد لویُن بُتھِ کِنۍ پتھر۔ یورٕ چھَس نہٕ ہٮ۪کان تُلِتھ، یہِ چھُم گَشَس۔ دپان، رٲوی، بہٕ ژاس، مےٚ کوٚڑ امام سجاد امہِ نارٕ منٛز۔ تھووُم نٮ۪برٕ کنٮ۪تھ، جناب زینب بیٖٹھ أمِس۔ وۄنۍ درٛاس بہٕ بیٚیہِ یزیدی فوجس کُن۔ تامَتھ چھُس بہٕ امہِ بیابانہٕ مٔنٛزۍ پکان، تامَتھ وٕچھُم کورِ ہنا ژلان۔ أمِسٕے وٕچھُم دامنس نار لوٚگمُت۔ أمِسٕے دامنس نار لوٚگمُت، یہِ ژلان۔ مۄخصر مےٚ دوٚپ، یہِ کوٗر ہیٚکہِ نہٕ نار ژھٮ۪تھ کٔرِتھ، یہِ چھےٚ واریاہ لۄکٕٹ۔ یُتھُے یہِ زیادٕ دوان، أمِس چھُ نار حملہٕ کران۔ مۄخصر مےٚ کوٚر أمِس آلو۔ أمِس یُتھُے نہٕ آلو مےٚ کوٚر، أمۍ دِژ پتھ کُن نظر۔ مےٚ ترٛوو قدم تیز، اَمہِ کورِ تُج زیادٕ دَو۔ وۄنۍ چھَنہٕ اَتھے یِوان۔ مےٚ دوٚپ، کورِ ہیوٚت نار، کیٛازِ نار چھُ حملہٕ کران۔ مۄخصر مےٚ ترٛوو زیادَے پہمتھ قدم۔ أمِس کورِ باسیو، بہٕ ژَلہٕ، ہٮ۪کہٕ نہٕ وۄنۍ ژٔلِتھ کینٛہہ۔ یہِ رُکے۔ دوٚپُن، شیخا، اے شیخا، قرآن چھُیا پوٚرمُت؟ مےٚ دوٚپ، قرآن چھُیا پوٚرمُت؟ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، قرآن چھُنا وَنان، فَأَمَّا الْيَتِيمَ فَلَا تَقْهَرْ۔ اے، یہِ نا یتیٖمَس ٲسِو کینٛہہ کران۔ اے شیخا، اے، یہِ نا نالایق، اے، یہِ نا نالایق، اے، یہِ نا